اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان، میٲنۍ بوٗزِو ترٛےٚ بٔڑۍ فتوا۔ کٔژ فتوا؟ ترٛےٚ بٔڑۍ فتوا بوٗزِو میٲنۍ۔ گۄڈٕنیُک فتوا چھُ میون، یُس مسلمانو اندر ونہِ، غٲبُک علم اوس تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ اپزیور۔ کیازِ غٲبُک علم چھُنہٕ اللہ تعالیٰ ہس علاوٕ زانان، مگر ییٚمہِ ساتہٕ رۄب پننٮ۪ن پیغمبرن یژھان اوس عطا کرُن، تمہِ ساتہٕ اوسُکھ عطا۔ ییٚمہِ ساتہٕ اللہ تعالیٰ یژھان اوس پننٮ۪ن پیغمبرن خبردار کرُن، تمہِ ساتہٕ اوس اللہ تعالیٰ پننٮ۪ن پیغمبرن خبردار۔ مصر کِس چاہس منٛز چھُ یوسف علیہ السلام، کنعان کِس چاہس منٛز چھُ یوسف علیہ السلام۔ یہِ چھُ کٔژتام میٖل دوٗر، مگر یعقوب علیہ السلامس تھاوان بے خبر رۄبِ کائنات، بے خبر تھاوان رۄب۔ پتہٕ ییٚلہِ مصر پٮ۪ٹھ پنٕنۍ مبارک قمیٖض سوزان حضرت یوسف علیہ، بُجرٕ کہِ سبب آسان چشمن ہٕنٛز بینٲیی گٔمٕژ یعقوب علیہ السلامس۔ ساسہٕ بٔدۍ میٖل دوٗر پننہِ گرِ بِہِتھ کنعانس اندر یعقوب علیہ السلام پننٮ۪ن نیٚچوٮ۪ن ونان، ہے، مےٚ چھُ خوشبوٗ گژھان محسوٗس یوسف علیہ السلام سٕنٛز، مےٚ چھُ خوشبوٗ گژھان محسوٗس یوسف علیہ السلام سٕنٛز۔ گوٚو، ییٚلہِ اللہ تعالیٰ ہن یوٚژھ پنُن کانٛہہ پیغمبر خبردار کرُن، اللہ تعالیٰ ہن کوٚر خبردار۔ ییٚلہِ اللہ تعالیٰ ہن یوٚژھ پنُن کانٛہہ پیغمبر بے خبر تھاوُن، اللہ تعالیٰ ہن تھوٚو۔ اُمتٕچ موج فرماوان، یُس تۄہہِ اندر یہِ دعویٰ کرِ، غٲب چھُ زانان محمد صلی اللہ علیہ وسلم، سُہ چھُ اپزیور۔ رۄبس علاوٕ چھُنہٕ غٲب زانان۔ نمبر 1۔ میون دوٚیِم فتوا، اُمتٕچ موج فرماوان، دوٚیِم فتوا، یُس تۄہہِ اندر ونہِ معراج چہِ رٲژ اندر کوٚر چشمو دیدار رۄبِ کائنات سُنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ تہِ چھُ اپزیور۔ دُنیاہس منٛز چھُنہٕ کم از کم یہِ مُمکِن کینٛہہ أسۍ کیٛاہ ڈیشہون پننیو چشمو ذاتِ ذوالجلال حضرت اللہ۔ آخرتس منٛز دی اللہ تعالیٰ جنتین پنُن دیدار، تھٲیِن تِمنٕے اندر اسہِ تہِ رۄبِ کائنات۔ ترٛیٚیِم اہم اُمت چہِ ماجہِ ہُنٛد فتوا، یتھ سٲنِس موضوعس سۭتۍ چھُ تعلق۔ فرمووُکھ، یُس تۄہہِ اندر ونہِ، دیٖنہٕ منٛز چھُپاو کانٛہہ چیٖز جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ تہِ چھُ اپزیور۔ یعنی دیٖن یہِ اللہ تعالیٰ ہن نٲزِل کوٚر، تمِچ تبلیغ کٔر پننِس اُمتس رسول کریم صلی اللہ علیہ وسلم۔ تہِ سورُے بووُکھ پننِس اُمتس۔ کانٛہہ چیٖز تھوٚو نہٕ نبی علیہ السلامو کھٔٹِتھ، نہ کانٛہہ لۄکُٹ چیٖز، نہ کانٛہہ بوٚڑ چیٖز، نہ کانٛہہ لۄکُٹ عمل، نہ کانٛہہ بٔڑ عمل۔ یِتھ پٲٹھۍ دیٖن نٲزِل اللہ تعالیٰ ہن کوٚر، تِتھے پٲٹھۍ کوٚر پننِس اُمتس اَمہِ دیٖنٕچ باوتھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ نبی کریم علیہ السلامو دیُت اَسہِ دیٖن، تِمو دیُت اَسہِ منہج اکھ، تِمو دیُت اَسہِ طریٖقہٕ اکھ۔ تتھ طریٖقس نہ چھِ کمی کرنٕچ ضروٗرت، نہ چھِ تتھ ہُرراونٕچ ضروٗرت، نہ چھِ زیادتی کرنٕچ کُنہِ قٕسمٕچ ضروٗرت۔ اگر کرو، تیٚلہِ فرماوان اُمتٕچ موج، "من عمل عملا ليس عليه أمرنا فهو رد۔" ییٚمۍ دیٖنس منٛز تِژھ کانٛہہ عمل کٔر، یتھ نہٕ میلان اوس ثبوت از دربارِ رسول صلی اللہ علیہ، سُہ عمل چھُ مردوٗد۔ سُہ عمل چھُ مردوٗد۔ تتھ عملہِ چھُ نہٕ کٕہٕنۍ وزن در دربارِ حضرت اللہ جل شانہ۔ یہِ دیٖن چھُ مُکمل، یہِ طریٖقہٕ چھُ مُکمل، یہِ منہج چھُ مُکمل، یہِ وتھ چھُ واضح۔ یۄس وتھ واضح کٔر رسول کریم صلی اللہ، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ سٲنۍ یہِ وتھ چھِ واضح۔